چھِ ییٚلہِ یِم یہِ اورٕ یورٕ ترٛوو مےٚ باسان۔ چھِ ییٚلہِ یِم یہِ خۄدایا، تباہ تباہ روٗزِتھ مۄلک دِلو چھِ ییٚلہِ یِم یہِ بوٚڈ اَتہِ ہٮ۪تھ فِکرِ ہُنٛد زورُک آبِ رونق زن۔ سپُن کٲمِلو اَجہِ سُے سپُن۔ پانے سٔمجھِو، بوٚڈ اَتہِ ہٮ۪تھ فِکرِ ہُنٛد زورُک، تُہۍ ؤنِو مولس گوٚمُت بے پہم، آبِ رونق زن۔ سپُن کٲمِلو اَجہِ سُے سپُن۔ بِلکُل أکِس کَتھِ منٛز وَنہٕ بہٕ تۄہہِ سورُے۔ جہاز چھےٚ مرثی، مرثی چھےٚ ٲبی جہاز، ہاں؟ ٲبی جہاز۔ اگر اَسہِ اَتھ جہازَس سوار تَگہِ گژھُن، اَسہِ چھُنہٕ کُنُے گژھُن، اہلِ بیتَن ہٕنٛدِس دروازَس پٮ۪ٹھ چھُ گژھُن۔ إن الحسين مصباح الهدى وسفينة النجاة۔ حسین سٕنٛز ناو چھُ سُہ ناو، یہِ چھُ سُہ جہاز یُس ییٚتہِ تہِ چھُ تار دِوان۔ تِکیٛازِ نبی اعظم سٕنٛدِس اَتھ جہازَس تہِ چھُ تار دِوان حضرت امام حسین علیہ السلام۔ زیادٕ پَرنہٕ ییٚتٮ۪تھ تُہۍ وٕچھتن نیٖرِتھ یَپٲرۍ۔ ہدیہ ابن حسین علیہ السلام تہٕ والسلام سٕنٛدِس ناوس پٮ۪ٹھ پرو أسۍ تھدِ آوازِ بُلند صلوات۔ خلقو، کَرِ پادشاہِ کونین مالکِ بحرین کرِ پادشاہ کونین مالک بحرین۔ قاب قوسین حٲصِل قرب قاب مشکل آسان۔ اللہ کرنو حاجات روا۔ یِمن دادٮ۪ن گٔژھِن دوا۔ اللہ کرنو یہِ صف پرُن قبوٗل۔ یہِ آواز دِنۍ یتھ مجلسہِ منٛز قبوٗل۔ قرب قاب پتن ؤری چھِ حضرت صاحب، ییٚمے مجلسہِ منٛز۔ پتن ؤری۔ تُہۍ چھُو نہٕ ودناونٕچ ضروٗرت کِہیٖنۍ۔ نبی اعظم صلی اللہ علیہ وسلم عرش عظیمس پٮ۪ٹھ گٔے سوار، معراجٕچ کتھ۔ بہٕ وَنہٕ نہٕ کٕہٕنۍ کَتھ، وقت چھُنہ کم، یہِ اکھ کَتھ بوٗزتو بس۔ تمام سِر بٲے قدرتن جناب رسول نازنین، سٲری سِر، وۄنۍ کۭژاہ عظمت چھِ، سٲرٕے عظمت کرنس عطا، سورُے أمۍ سٕے خٲطرٕ۔ نیران نیران چھُس وَنان، یا نبی صلی اللہ علیہ وسلم، بیٚیہِ ما چھُ کینٛہہ ضروٗرت؟ عرض کوٚرُن، پروردگارا، پرٛٮ۪تھ نبیَس دِژٕتھ ژےٚ پنٕنۍ پنٕنۍ عمر۔ حضرت موسیٰ، حضرت عیسیٰ، فلٲنۍ پیغمبرس، فلٲنۍ پیغمبرس، پنٕنۍ پنٕنۍ عمر کٔرتھکھ عطا۔ پننِس پننِس جہازس دِژتھکھ پنٕنۍ پنٕنۍ عمر، جہاز۔ میٲنِس جہازس کۭژاہ عمر دِژ؟ مےٚ کۭژاہ عمر کرکھ عطا؟ نداس، ولسوف یعطیک ربک فترضی۔ یا نبی اللہ، عنقریبی کرے بہٕ ژےٚ تیٖژاہ عمر عطا، ژٕ گژھکھ شاد تہٕ شاد۔ یعنی ساروی کھۄتہٕ ژٔر ژٔر عمر آسی چٲنِس جہازس۔ مگر شرط چھِ یہِ، تِم آسنَے کینٛہہ ثواب کار۔ وۄنۍ یِم تَمہِ منٛز کانٛہہ گۄناہ گار تہِ نیرِ، تِہُنٛد شفاعت تہِ تھاوے بہٕ چٲنِسٕے اَتھس۔ مگر یا نبی، اتھ جہازس چھِ سِپات آسان۔ سِپات کیٛاہ؟ یہِ چھُ أکِس کاروانس اَکہِ جایہِ پٮ۪ٹھٕ بیٚکِس کِنارس تام واتناوان، أکِس کِنارس۔ مگر چٲنۍ اُمتُک یُس جہاز آسہِ، یہِ آسہِ واریاہ، یہِ آسہِ واریاہ بار اَتھ جہازس۔ یہِ تہِ چھُے ژےٚ اَکہِ اَندٕ پٮ۪ٹھٕ بیٚکِس اَندَس تام واتناوُن۔ مگر اگر اتھ سِپات چھِ جہازس، مگر سمندرٕکۍ چھِ پنٕنۍ اوصاف۔ کیٛاہ اوصاف چھِ؟ کُنہِ ساتہٕ چھِ سمندر اتھ جہازس طوٗفانس ہٮ۪نہٕ یِوان۔ کُنہِ ساتہٕ چھُ یہِ جہاز طوٗفانس ہٮ۪وان اتھ سمندرس منٛز، مگر سُہ گژھِ تمہِ طوٗفانہٕ منٛزٕ نیرُن۔ تتھ چھُ آسان وتھ ہاوَن وول۔ اتھ جہازس چھُکھ ژٕ وتھ ہاوَن وول۔ مگر بیٚیہِ ییٚلہِ سخت طوٗفان یی، پتہٕ چھُ اتھ جہازس سمندرس منٛز ییٚلہِ طوٗفانس لگہِ، اتھ چھُ آسان لنگر اکھ۔ سُہ لنگر چھُ یِوان آبس منٛز ترٛاونہٕ۔ اگر یِم وتہِ رٲومٕتۍ آسن، سُہ چھُ یِمن پننہِ وتہِ واپس، ژےٚ تہِ تھاونے بہٕ لنگرِ کٔنۍ۔ اگر ژےٚ بٔلۍ یی۔ مُشکل چھُ کٲنٛسہِ، مےٚ چھَنہٕ زیادٕ پتہ۔ وۄنۍ چھُنہٕ تھوٚد تہِ وۄتھُن، مےٚ ؤنۍ زِ وتنس سۭتۍ۔ نداس یا نبی، کوٚر مےٚ عطا، تکلیفُک سمندر تتھ اندر جہاز۔ لنگر کاملو، علی چھُ۔ اُمت کِس امیٖرس نِش ووت، جناب امیر المومنین۔ جہاز ووت مولاہس نِش۔ مولا سا ونہٕ، مولا، ژےٚ تہِ نَے مُصیٖبت اتھ جہازس۔ یا علی، ژےٚ تہِ نَے اتھ مُصیٖبتس جہاز، ژےٚ تہِ کامیاب۔ ژےٚ لاینَے ضرب سرِ مُبارک۔ ژٕ ترٛاوکھ تتھ ضربس پانے خاک۔ یا علی، یِنہٕ سا غم، یِنہٕ سا غم، ژےٚ تہِ چھُے لگان یہِ کٲمِل۔ تُلِو لگٲیِو وۄنۍ یَتھ۔ یا علی، فاطمہ زہرا چھے لگان۔ عزادارو، عزادارو، جناب زہراہس نِش ییٚلہِ یہِ جہاز ووت، جناب فاطمہ زہراہس نِش، اگر تُہۍ مےٚ کُن زوٚر چھُو، سارنٕے ژٔلِو اوٚش قطرہ۔ فاطمہ، جی، جی۔ حاجت مند آ، نہ تھوٚد کتہِ وۄتھِ، ودنٕچ آواز آ۔ حضرت زہرا چھے لگان۔ جہاز ووت جناب فاطمہ الزہراہس نِش۔ جناب زہرا سا وننہٕ، یا زہرا، یا زہرا، دروازس گنڈنٕے ناو۔ باب سُنٛد کاغذ ژٹنہٕ۔ یا زہرا، پہلوی مبارک پھُٹراونہٕ۔ جناب محسن گژھی شہید۔ شیر خدایس کرنے لیس۔ یا زہرا، 340 گرن پھیرن۔ یا زہرا، یہِ گام۔ فاطمہ زہرا سُنٛد گام۔ تٔمِس چھُ آلو بدرس، تٔمِس چھُ آلو وُچھنہٕ ترٛاونس۔ یا فاطمہ، یہِ گام، تٔمِس چھُ لگان یہِ کامہِ۔ یا زہرا، حسن تہٕ حسین چھُ لگان۔ صبر کٔرِو، ؤنِو نا، صبر کٔرِو۔ بہٕ چھُس تۄہہِ ساروی کھۄتہٕ سخ کتھ وَنان۔ یہِ جہاز ووت مظلومِ کربلا امام، کر ووت؟ روزِ عاشورہ۔ تۄہہِ چھُو سوال، تُہۍ دِیِو جواب۔ سوال چھُ، مےٚ دیٖزیو وۄنۍ جواب۔ روزِ عاشورہ اتھ جہازس کُس مصیبت اوس پتھ؟ ؤنِو سا، کُس مصیبت آس نہٕ کِہیٖنۍ؟ پُترٕ دادیُک مصیبت آس نہٕ، بٲے دادیُک مصیبت آس نہٕ، بیٚنٮ۪ن ہُنٛد مصیبت اوس نہٕ، کورِ ہُنٛد مصیبت اوس نہٕ امام حسینس۔ امام حسینس گوٚو تمام، تمام گوٚو امام حسینس مصیبت۔ تانۍ آیس نبی آواز، یا حسین، یِن سا غم ہٮ۪تھ۔ یا حسین، یِن غم ہٮ۪تھ، ژےٚ تہِ چھی لگے کٔرۍ۔ چٲنِس جہازس تہِ چھِ دار دِنہٕ واجٮ۪ن۔ نہ وۄنۍ چھُ والُن اُستاد۔ یا حسین، جناب زینب چھے۔ ییٚمِس یہِ جہاز پنُن آسہِ نا، یا ناو یہِ جہاز، اگر یہِ بٔڑِتھ گژھِ نا آبس منٛز، بٔڑِتھ گژھِ، اگر اَمہِ جہازٕچ دگ ٲس أمِس یُس اَتھ چلاوَن وول آسہِ، اگر أمِس دگ آسہِ، یہِ چھا أتی ترٛاوان اَتھ نایہِ؟ نہ۔ یہِ چھا اَتھ جہازس أتی ترٛاوان؟ نہ۔ تیٚلہِ یہِ چھُ اَتھ رز کران۔ یہِ چھُ اَتھ رز کران۔ ییٚلہِ رز چھُس کران، پتہٕ چھُس بٔٹھِس کُن لمان واپس کِنارس کُن۔ تِکیٛازِ أمِس چھِ دگ آسان، دَپان، یہِ گژھِ نہٕ پھٔٹِتھ گژھُن۔ یہِ گژھِ نہٕ بٔڑِتھ گژھُن کِہیٖنۍ۔ وَنان یہِ کَتھ۔ تُہۍ چھا کران وعدٕ، تُہۍ دِیِو ہمیشہِ آواز؟ اللہ اکبر، ییٚلہِ مُصیٖبتن پٮ۪ٹھ مُصیٖبت آیہِ اَتھ جہازس، جناب زینبن کٔر اَتھ رز۔ حضرت زینبن کٔر رز اَتھ جہازس۔ چاہے کوفہٕ کِس بازرس منٛز، چاہے شام کِس بازرس منٛز، اَتھ جہازس دیُتُن نہٕ اورٕ گژھنہٕ۔ چھُنا جناب زینبن ونان وولا کٲنٛسہِ پننہِ جایہِ یا حسین، زینب چھے۔ شریف صٲب، یہِ وَن حظ بیٚیہِ۔ ہرگن ژٔٹمٕژ بیٚنہِ چھے۔ خدا کٔرِن تُہنٛدٮ۪ن پانن بجا تہٕ آباد۔ اگر گرن منٛز چھُ مُشکِل، دِیِو مُشکِل گژھنو آسان۔ اگر روزگارٕے چھُ کٲنٛسہِ مُشکِل، سُہ مُشکِل تہِ گژھنو آسان۔ اگر نہٕ کٲنٛسہِ اولادٕے، خدایا، خدایا، أمِس چھےٚ یِہوٚے جناب زہرا۔ یہِ چھُ تۄہہِ محبت اَتھ گرس منٛز، نتہٕ یی ژٕ سردی منٛز۔ تۄہہِ ترٛٲیِو گرٕ أتی۔ تۄہہِ دوٚپوُ جناب زہرا کٔرٕکھ دٔرکس، جناب زہرا کٔرٕکھ مَزٕ۔ شفیع چھے بے کسی فاطمہ زہرا سٕنٛز گرٕ گرٕ۔ خدایا، یِم بے اولاد تِمن کر اولاد صالح۔ خدایا، اَسہِ چھُے نہٕ تگان وَنُن، اَسہِ چھے نہٕ تگان پرزناوٕنۍ فاطمہ زہرا۔ خدایا، أسۍ چھِ یِوان یَتھ مجلِس منٛز گدا بٔنِتھ۔ خدایا، یِم صدا سٲنۍ کر ژٕ قبوٗل۔ اَمُن موسوٗ۔ تَلہٕ حظ بیٚیہِ وَن یہِ، تَلہٕ حظ بیٚیہِ وَن۔ جناب زینب چھے لاگان۔ مُصیٖبتن ہٕنٛز موج چھے لگان۔ بس یِم چھِ ایام فاطمہ زہرا سۭتۍ عزا۔ 3 جمیٖدی الثانیَس تام۔ سو بلاے اَتھ واتنَس۔ یِمن ڈاین یا ترٛٮ۪ن رٮ۪تن کٔر ژھۄپہٕ فاطمہ زہرا۔ کۭتیٛاہ مُصیٖبت آے اَسہِ پیش، تۄہہِ چھو پَے۔ تۄہہِ ما چھِ وَننٕچ ضروٗرت؟ اما بہٕ وَنہٕ اَکی کَتھ۔ ییٚلہِ مَرُن آزار کوٚرُن فاطمہ، أسۍ کیٛاہ چھِ پَتہٕ أمِس تھاوان؟ مَردَس بصورِ قبلہ چھِ سا؟ پَتہٕ چھِ شاندَس پٮ۪ٹھ بیٚہوان۔ جناب زہرا تہِ دوٚپُس، یا شاہ، دوٚپُس، کیٛاہ؟ دوٚپُس، مےٚ بیٚہہِ زِ پانے شاندَس پٮ۪ٹھ۔ یُتھُے مولا بیوٗٹھ شاندَس پٮ۪ٹھ، ہورٕ چھُ وٕچھان فاطمہ زہرا، یورٕ چھُ وٕچھان مولا۔ فاطمہ زہرا سٕنٛدیو چشمو منٛز گوٚو اوٚش جٲری۔ دوٚپُس، یا زہرا، ودان کیٛازِ چھِ؟ میانہِ أمیٖر گرو۔ فِکر روزٮ۪م میانہِ گرو۔ سماج کتہِ چھُ قرار یِوان؟ میانہِ مظلوٗم گرو۔ بادشاہ میانٮ۪ن شُرٮ۪ن کیٛاہ بنہِ میانہِ گرو؟ مےٚ ما قبرِ منٛز واپس کڑنَے گرو۔ ہاے ہاے۔ ہے، بیٚیہِ وَن حظ۔ دوٚپنَس، یا شاہ حسین کوٚت چھُ؟ کیٛاہ وَنہٕ یَس یِمَن زوانَن؟ یِمَن زوانَن چھُ اورٕ جِگر ژھٮ۪نان۔ دَپان، اَسہِ دِتُکھ نہٕ قبرِ زہراہَس پٮ۪ٹھ اَتھَے۔ نِشانہ۔ دوٚپنَس، "یا شاہ، حسین کوٚت گوٚو؟" دوٚپنَس، "ییٚتی آس۔" دوٚپنَس، "اَنُن یوٚتُے۔" یُتھُے امام حسین اوٚن، فاطمہ زہرا تُج بڑِ بڑِ وزنٕچ آواز۔ امام حسینُن 1 رۄپیہِ پننِس۔ ہے، وَن حظ بیٚیہِ 1 رۄپیہِ۔ بیٚیہِ وَنَے، بیٚیہِ وَنَے۔ دوٚپنَس، "ودان کیٛازِ چھَکھ یا زہرا؟" ووٚنُس، "اوترٕ داے دیُت، اوترٕ داے امام حسین یاد آم گرو۔" تُہۍ بوٗزِو وۄنۍ۔ امام حسینٕنۍ مایہِ، امام حسینٕنۍ مایہِ، نماز پرم کیٛاہ درم روزٕ۔ کُس آسہِ یُس نہٕ نیرِ تیٚلہِ امام حسین ناو؟ یہِ اَسہٕ زٕے کلو۔ مٔرِتھ تہِ روزٮ۪م آس۔ کٔرۍزٮ۪م تسلا بیٖب زینبس، بیکس مرگ أمِس کرے۔ أچھنٕے تلو، اسُد حال چھُم۔ اے، یِم نہ دۄدرن نہٕ یِم امام حسین ناو وۄتھن۔ کٔرۍزٮ۪م تسلا بیٖب زینبس، مرگ أمِس کرے۔ اسُد حال چھُم۔ تُہۍ بوٗزِو، تُہۍ بوٗزِو، تُہۍ بوٗزِو یہِ بند بوٗزِو، ییٚمہِ بندٕ چھُ مےٚ جِگر۔ جناب زینب بکری چھو بوٗزِو۔ تان یُتھُے تان دوٚپنَس، "کیٛاہ زینب کوٚت گٔے؟" أنِن زینب تہِ۔ جناب زینب دستایہِ مبارک تُلُن، یہِ تھوٚوُن امام حسینس دستایہِ مبارک۔ جناب زینبس ؤنِن قیامتٕچ کتھ، دوٚپنَس، "زینب کتھا ونے؟" دوٚپنَس، "ون۔" دوٚپنَس، "یہِ بوے حسین چھُے ہوا۔" ہے چھُوا ودن والیو؟ جناب زینب تہِ ودن والیو۔ اما دپان جناب حسین روٚٹُن، أمِس دیُتُن حلقس بوسہٕ، حلقس بوسہٕ، حلقس دیُتُن بوسہٕ۔ جناب زینبس کیٛاہ کوٚرُن وَنا؟ جناب زینبس تھوٚوُن چشمن پٮ۪ٹھ اَتھٕ۔ جناب زینبن کوٚر تیٚلہِ سوال۔ دوٚپنَس، "بیٚیہِ اگر بٲیِس تھوٚوُتھ حلقس پٮ۪ٹھ اَتھٕ، بٲیِس دیُتُتھ حلقس میوٗٹھ، مےٚ کیٛازِ تھوٚوُتھ چشمن پٮ۪ٹھ اَتھٕ؟" ہے وَنا دوستارو، جناب زینب بیترِ چھو ماتما کٔروا؟ دوٚپنَس، "کوٗریٲے، شہرن پھیرُن چھُے کوٗریٲے۔" اے خدایا، بہٕ کون مرا یی پھِرا پھِرا؟ مرگ بیکس کری کوٗریٲے۔ کوٗر ژٕ چھکھ ونان، بیٚیہِ ژےٚ کیٛازِ تھوٚوُتھ مےٚ اَتھٕ چشمن پٮ۪ٹھ بوز؟ دوٚپنس کوٗریٲے، یِموٕے أچھو وٕچھُن پیٚیی۔ سُہ آسہِ نہٕ کانٛہہ یُس نہٕ ماتم کرِ۔ سُہ آسہِ نہٕ کانٛہہ یُس نہٕ پرِ تیٚلہِ جناب زینب ناو۔ یِموٕے أچھو وٕچھُن پیٚیی۔ ییٚلہِ پیش یی شامُک منزلو، ژےٚ۔ یِموٕے أچھو وٕچھُن پیٚیہِ، ییٚلہِ پیش یی ژےٚ شام۔ زینب، دوٚپتھٕ بٲیِس کیٛازِ دیُتُتھ حلقس میوٗٹھ؟ بوز زینب، بوز زینب۔ اکھ کوٗر آیہِ، شُمُر آسہِ ہٮ۪تھ کرتل، زخم برتل۔ تۄہہِ ژَلہِ پانے نیٖرِتھ۔ باین آسکھ۔ تۄہہِ ووٚنوٕ نا مےٚ ترٛاوان اَتی۔ تۄہہِ ووٚنوٕ نا اَتی ترٛاوان۔ دوٚپنَس، کوٗر تہِ چھَکھ وَنان، مےٚ کیٛازِ تھوٚوُے، مےٚ پوٚوُے اَنہِ گوٚٹ یاد۔ تیٚلہِ کُس سا اَنہِ گوٚٹ؟ دوٚپنَس، شام کہِ بٲنٛدۍ وانُک اَنہِ گوٚٹ۔ شام کہِ بٲنٛدۍ وانُک ییٚتہِ ژھۄٹھ ژھۄٹھ کَران۔ دوٚپنَس، بیٚیہِ تَتہِ کیٛاہ بَنیو؟ دوٚپنَس، کوٗرِ آیہِ، ؤنِو زَن تُہۍ، مگر ؤنِو۔ کوٗرِ آیہِ۔ مَرِ ییٚلہِ مَزٕ بٲنٛدۍ وان۔ اللہ اکبر۔ مَرِ ییٚلہِ مَزٕ بٲنٛدۍ وان، ییٚلہِ بٲے سُنٛد زُو زنجیرٕ ہانکلو نٲلۍ آسنَس زٔنۍ۔ بیٚیہِ وَنے وقت مۄکلیو۔ یَتھ کَتہِ دِیِو وَدا وَدا؟ کورِ مالیو، اے مرثی بوزن والیو، رٹن والیو، ؤنِو، وۄنۍ چھُ وَدنُک وقت۔ یہِ چھُ میٲنۍ جوٲنی یَتھ وَدنَس۔ ؤنِو مےٚ، ؤنِو مےٚ، یَتھ کَتہِ جواب؟ اگر کُنہِ گَرَس مرگ پھران، کۭتٮ۪ن گَرَن چھُ وٕچھمُت مرگ پھران؟ کانٛہہ گَرٕ چھُ آسان سُہ، ییٚتہِ نہٕ کٕہٕنۍ روزان۔ تَپٲرۍ کِنۍ چھُ کھۄژان پَکنَس، چھُنا کھۄژان؟ أمۍ سٕے زینبٕنۍ ترٛےٚ چھو، ؤنِو۔ یَتھ گَرَس زٕے بیٚنہِ روزان، یَتھ گَرَس زٕے بیٚنہِ روزان، أکِس بیٚنہِ آسہِ گژھُن اوٗرۍ، یہِ کٔمِس گَرٕ کَران حوالہٕ؟ مَدرٕ سۭتۍ ؤنِو، یہِ چھِ بیٚکِس بیٚنہِ کَران گَرٕ حوالہٕ۔ دَپان چھِس، گَرٕ چھی حوالہٕ۔ سۭتی چھَس وَنان، بہٕ یِمَے جلدی واپَس۔ مگر ییٚلہِ جنابِ زینب دوٚیمِس سفرَس درٛایہِ، أمۍ أنۍ اُمہِ کُلثوم ناد دِتھ۔ دوٚپنَس، کُلثوم، گَرٕ چھی حوالہٕ، گَرٕ چھی حوالہٕ۔ دوٚپنَس، زینب، کوٚت درٛایَکھ؟ دوٚپنَس، بہٕ درٛایسَے بیٚیہِ شام۔ دوٚپنَس، بہٕ درٛایسَے بیٚیہِ شام۔ دوٚپنَس، بہٕ درٛایسَے بیٚیہِ شام۔ اُمہِ کُلثومَن کوٚرُس سَخ سوال۔ اُمہِ کُلثومَن کوٚرُس سَخ سوال۔ دوٚپنَس، زینب، واپس کر یِکھ؟ دوٚپنَس، زینب، واپس کر یِکھ؟ جناب زینب ؤژھٕس، دوٚپنَس، خبر بہٕ ما مَرے اورے۔ خبر بہٕ ما مَرے اورے۔ بہٕ یِمَے نہٕ واپس۔ دوٚپنَس، وَدان کیٛازِ چھَکھ؟ دوٚپنَس، مےٚ روزِ ییٚمِس بٮ۪مار کورِ ہٕنٛز۔ بٮ۪مار دار۔ اوس۔